السلام علیکم دوستو، امید چھِ سٲری آسان ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ بھرا واقعس مُتعلق کتھ کرن وٲلۍ، یُس زن سپدیو پانٛژن نفرن سۭتۍ۔ دوستو، نم سٲنی کشمیٖرٕکۍ ٲسۍ روزن وٲلۍ، یعنی ساوتھ کشمیٖرٕکۍ۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ یہِ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھُن، کیازِ کہِ امہِ سۭتۍ چھُ تۄہہِ پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو ویڈیو سٹارٹ۔ دوستو، یہِ واقعہ سپدیو سٲمباہس منٛز۔ وننہٕ چھِ یِوان پانٛژھ نفر، نم زن أکِس ماروتی منٛز ٲسۍ، یِم ٲسۍ روزن وٲلۍ اننت ناگٕکۍ، یعنی اتہِ چھِ اکھ جاے، تتھ چھِ ونان برہ رانی پورہ۔ وننہٕ چھِ یِوان یِمن چھُ اکھ ایکسیڈنٹ گوٚمُت سٲمباہس منٛز، یعنی یِمن سۭتۍ سپدیو اکھ حٲدثہٕ، یتھ منٛز وننہٕ چھِ یِوان اتھ گاڑِ منٛز چھِ ٲسمٕتۍ پانٛژھ، اکھ چھُ گوٚمُت زخمی، ژور چھِ گُزریمٕتۍ۔ خدا کرے جنت الفردوس عطا۔ اب اللہ سے یہی دعا کرنا کہ اللہ ان کو اعلیٰ مقام جنت میں عطا کرے۔ فی الحال چھُ وننہٕ یِوان کہِ یِم ٲسۍ پکان گرٕ تہٕ مگر یِم چھِ وٲتمٕتۍ پتہٕ گرٕ۔ وٕنہِ چھِنہٕ مےٚ پوٗرٕ پتہ کینٛہہ تہِ یِمن چھا پتہٕ جنازٕ گوٚمُت کِنہٕ وٕنہِ چھِ گژھنَے۔ دوستو، مےٚ چھُنہٕ پوٗرٕ پتہ کینٛہہ یِم أنۍ کھا پتہٕ گرٕ، یِمن گوٚوا جنازٕ کِنہٕ نہ۔ تُہۍ ؤنۍزیو مےٚ توتہِ کومنٹ سیکشنس منٛز اگر کٲنٛسہِ اتھ بارس منٛز کانٛہہ انفارمیشن چھِ۔ بیٚیہِ کٔرۍزیو خدایس کُن دعا کہِ خدا کرِ یِمن جنت الفردوس عطا۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔